تُہُنٛد میزبان میٖر مُدثِر بشیٖر، مُلاقاتُک سفر بیٚیہِ تۄہہِ سۭتۍ جٲری و سٲری. أزِکۍ یِم زَن مہمان چھِ أسۍ، یِمن حضراتن ناو چھُ پیٖر عتیٖق اللہ صٲب. پیٖر عتیٖق اللہ صٲب چھُ روزان مۄغرِ پوٗرہ نٲنِل گامَس منٛز. یہِ نٲنِل مۄغرِ پوٗرہ چھُ بِجبِہارہ پٮ۪ٹھ کم از کم 6 یا 7 کِلوٗمیٖٹر دوٗر، مُتصِل چھُ اَتھ یِوان کَنٮ۪لوَن ذٔریعہٕ. نٲنِل مۄغرِ پوٗر چھُ یِوان تحصیٖل بِجبِہارہَس سۭتۍ تہٕ ضِلعہٕ اَمیُک چھُ اننت ناگ. آز أمۍسٕے بُزرگَس سۭتۍ ٲسۍ سوانہِ حیاتَس مُتعلِق بیٚیہِ تصوُفَس مُتعلِق کینٛہہ زاننہِ آمٕتۍ. اُمید چھِ سانٮ۪ن سامعیٖنَن یہِ سٲنۍ یہِ کاوش واریاہ پَسنٛد. سامعیٖنِ گِرام، مہمانہِ خصوٗصی، اَسَلامُ علیکُم وَرحمتہ اللہِ وَبَرکاتُہُ. بہٕ چھُس مشکوٗر اَتھ منٛز کہِ تُہۍ آوٕ مےٚ أکِس ناچیٖز اِنسانَس نِش غٲر زَنی منٛز. ییٚلہِ زَن بہٕ اَتھ مُقامَس قٲبِل پَنُن پان زانان چھُس نہٕ کینٛہہ، بٔلکہِ وۄنۍ تۄہہِ آوُس زانَس تَل کٲنٛسہِ ہِنٛدِس وَننَس پٮ۪ٹھ، تُہۍ آیوٕ مےٚ نِش، بہٕ چھُس مشکوٗر اَتھ منٛز. یہِ کینٛژاہ اَسہِ نِش تہِ زانکٲری آسہِ، اَسہِ چھِ بُنیٲدی سَتو پیٖرِ پٮ۪ٹھ پیر مٔریٖدی کَران آمٕتۍ. اگر علاقہٕ یِتھ پٲٹھۍ أسۍ رٮ۪تہٕ واد گژھان چھِنہٕ، بلکہِ چھِ أسۍ گژھان اگر کُنہِ جایہِ دعوت آسہِ تَتھ دعوتَس پٮ۪ٹھ چھِ أسۍ گژھان، گَنٹہٕ 2 گَنٹہٕ دِوان تہٕ بیٚیہِ پنٛنِسٕے مُقامَس پٮ۪ٹھ واتان. یہِ پیشہٕ کوٚر اَسہِ اختیار بِزٲتی گۄڈٕ پٮ۪ٹھٕے بَچپَن پٮ۪ٹھٕے مٲلِس ماجہِ ہِنٛدِس ناوَس پٮ۪ٹھ، یِمو اَسہِ آبیٲری گۄڈنٮ۪تھ کٔر قۄرانہِ مجیٖد پَرنٲیِکھ، میٹرِکَس تام چھُ پوٚرمُت، تَمہِ علاوٕ چھُنہٕ پوٚرمُت اَسہِ کینٛہہ. نہ چھِ اَسہِ سۄ زانکٲری، نہ چھِ اَسہِ سۄ شٲعری، نہ چھِ اَسہِ سۄ پرہیزگٔری. البتہ اَکھ چیٖز، رہبری کامِل پٮ۪و اَسہِ سٮ۪ٹھاہ وسیع دِل، سٮ۪ٹھاہ بُزرٕگ یَس مُتعلِق تۄہہِ تہِ زانکٲری آسہِ، ییٚمِس أسۍ پیٖر محی الدیٖن صٲب ٲسۍ وَنان، ییٚمِس مشہوٗر اوس الپیٖر ناو سٕنٛز. وٕنکٮ۪س چھُ تِہُنٛد سجاد نِشیٖن الطاف صٲب، یِمن تحت أسۍ وٕنکیٚنَس برونٛٹھ پَکان چھِ. وۄنۍ چھِ اَسہِ یہِ زانکٲری تۄہہِ نِش یہِ دِوان، سٹاٹ کِتھ پٲٹھۍ کوٚر اَسہِ گۄڈٕ پٮ۪ٹھ؟ أسۍ ٲسۍ تِفلٲزی منٛزٕے ییٚلہِ أسۍ وٲلِد صٲب بُزرگ گٔے، پَتہٕ گٔے تِم کَمزور، 2-3 رٮ۪تَن گٔے تِم بٮ۪مار، أسۍ گٔے پَتہٕ مجبوٗر تِمن خدمت کَرنٕکۍ، مجبوٗری ٲس، اولاد اوسُس، أسۍ ٲسۍ 2 بارٕنۍ، اکھ بارن اوس ماشٹر، بہٕ اوسُس گرس منٛزٕے بِہِتھ. ییٚلہِ سُہ بٮ۪مار ہِنٛدِس علالتس منٛز آو، اَسہِ تہِ ووت پَنٕنہِ طٔریٖقہٕ روزگارُک نیہ، اَسہِ تہِ اوس درخاست دیُتمُت، یِم ٲسۍ أتھی بِسترَس پٮ۪ٹھٕے، اَسہِ ٲس وٲلدٕ صٲب تہِ أتھی، یہِ تہِ اوس أتھی، بہٕ اوسُس أمِسٕے کھورَن تَل. تہٕ اَسہِ آو ڈِپاٹمٮ۪نٛٹُک نفر پَٹھوارَس منٛز، دوٚپُکھ ژےٚ حظ چھُے آرڈَر درٛومُت، ژےٚ چھُے فَلٲنۍ جایہِ یُن ٹرٛینِنٛگ کَرنہِ شَہر. بہٕ گوس مجبوٗر اَمہِ ساتَن، مےٚ ہیوٚک نہٕ أمِس ؤنِتھ کینٛہہ، مےٚ دوٚپ أمِس ییٚلہِ مےٚ مول وَنہِ بہٕ ہٮ۪کہٕ گٔژھِتھ. یِمو کوٚر أمِس اِصرار، دوٚپیٚس وٕنکٮ۪س چھِ رِزق ژھانڈنہٕ خٲطرٕ کوتاہ پٮ۪وان تجبِش کَرُن. وۄنۍ ووت أمِس، أمِس چھُ لِسٹ روومُت تہٕ ییٚمِس چھُ یِتھ پٲٹھۍ. أمۍ دیُت اورٕ جواب، دوٚپُن یہِ چھِ أمِس پَنٕنۍ خوشی، اگر یہِ ہیٚکہِ گٔژھِتھ، میون چھُنہٕ اعتراض کینٛہہ. ووت سُہ درجا، بہٕ ہٮ۪کہٕ نہٕ توٚتام گٔژھِتھ کینٛہہ، ییٚلہِ سُہ دَپکھ تۄہہِ دِل سان اَہن سا وۄتھ گژھ، تیٚلہِ ہٮ۪کہٕ گٔژھِتھ. مگر مےٚ ٲس نظر أمۍ سٕنٛز ییٖژ ہن، یہِ اوس ییٖتۍ علال، أمِس اوس پٮ۪وان تھپھ کَرٕنۍ، اَدٕ اوس یہِ تھوٚد وۄتھان، پَکان اوس پانَے، اوس پَکان وَسان کھَسان، مگر تھپھ اوسُس پٮ۪وان کَرٕنۍ. مےٚ دوٚپ اگر یہِ گِریو خبر مُمکِن چھُ، مےٚ ٲس نہٕ تَمہِ ساتَن سۄ عقل کینٛہہ، سُہ شُرۍ پانَے اوس بہٕ تَمہِ ساتَن، ییٚمہِ ساتہٕ مےٚ ذہنَس منٛز یا یۄس خۄداے سٕنٛدِ طرفَے. تہٕ بہٕ گوس مجبوٗر، مےٚ دوٚپ ییٚلہِ مےٚ یہِ وَنہِ تیٚلہِ. أمۍ دیُت نہٕ پہجیٖل سان جواب کینٛہہ. ہفتہٕ کھنٛڈ گوٚو تہٕ یا گوٚو کَمزور پَتھ پَتھ رَس کھنٛڈ، مےٚ آو یہِ نفر بیٚیہِ، مےٚ ہے وۄنۍ چھَنہٕ کَتھٕے، وۄنۍ اگر مےٚ وَنہِ تہِ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ نیٖرِتھ کینٛہہ. مےٚ کوٚر أتھی اِنکار اَتھ.
پتہٕ ٲسۍ یِم بُزرگ ہِنٛدِس آزم یِمو ٲس واریاہ چِلہٕ کٔرمٕتۍ پنٛنِس وقتَس منٛز أمۍسٕے محی الدیٖن صٲبنِس أمۍسٕے تحت ٲسۍ یِم ٲسۍ رٮ۪تہٕ وادٕ تِمن سۭتۍ آسان، تِمن ٲس پوٗرٕ واقفیت. پتہٕ کوٚر یِمے أتھۍ آسنَس منٛز دوٚپُن بہٕ گژھٕ پیٖرس نِش، بہٕ تہِ گوس مجبوٗر، بہٕ گوسُس سۭتۍ. پتہٕ ٲس امرا کٔدلہٕ ٲسۍ وَسان گاڑِ منٛز، پتہٕ ٲسۍ ہوٚتان گژھان، پتہٕ یِتھٕے پٲٹھۍ بیوٗن مےٚ اَڈس تام تہٕ کھٔتۍ تَتہِ گاڑِ تہٕ وٲتۍ پیٖر صٲبس نِش. أمِس ٲسۍ گٔمٕتۍ اکھ زٕ ؤری پیٖرس سۭتۍ، پیٖرس نِش گژھنس مُلاقات اوسُکھ، کیاہ اوسُکھ کیاہ وجہ اوس یہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ کیاہ وجہ اوس. پتہٕ ییٚلہِ توٚت وٲتۍ، تَتہِ وٲتۍ کالچس دِگر نٮ۪مازِ تہِ، تٔمِس گٔے پنٕنۍ سوٗٹ ییٚتہِ چھُ اسلام آبادُک پوٚژھ آمُت، دوٚپنکھ یِمن دٔپِو تۄہہِ چھُو راتس بِہُن. پتہٕ بیوٗٹھُس بہٕ تہِ راتس ییٚلہِ بِہِتھ، پتہٕ کوٚر یِمو ژیٖرۍ مُلاقات پانہٕ ؤنۍ، کیاہ اوسُکھ اورٕ یور سپدو یِمو. پیٖر صٲب ٲسۍ اندر کُن آسان خلوت کُٹھِس منٛز، یپٲرۍ کِنۍ ٲسۍ تِم بیٹھٕکۍ، تتھ ٲس دٲر. صُبحس کوٚرُم کوٚرُکھ میالو، أتھۍ دارِ کِنی چھُس بہٕ تہِ. یِمو کوٚر مےٚ أتھی دارِ نِشی کرنٲوہس تعارُف، تُہۍ کٕم چھِو؟ دوٚپُن بہٕ حظ چھُس فرزن. دوٚپُن نٮ۪مازِ چھُو پر؟ تمہِ ساتہٕ اوسُس نہٕ بہٕ نٮ۪مازِ ہِنٛز خبرٕے ٲسٕم نہٕ کینٛہہ، تہٕ مگر مےٚ ووٚن دب روب کِنی، مےٚ گوٚو یِہوے وہمٕے ہیوٗ، تہٕ مےٚ تہِ اوس پانس پران، مگر ووٚنُم تمہِ ساتن آو تُزرِ، ہُتھ پٲٹھۍ اوسُس نہٕ پران، پابنٛد اوسُس نہٕ کینٛہہ. پتہٕ دوٚپُن نٮ۪ماز گژھِ پرٕنۍ، نٮ۪ماز گژھِ پرٕنۍ. یِم گٔے ونان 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 تقریٖبن واریاہ کینٛہہ، ییٚلہِ نہٕ زن مےٚ کِہینۍ تہِ روٗد یادٕے. مےٚ ہیوٚک نہٕ أمِس یورٕ تہِ ؤنِتھ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ کینٛہہ، نہ ہیوٚکمَس یہِ ؤنِتھ ہُہ کیاہ گوٚو تہٕ یہِ کیاہ گوٚو، تیوٗت نہٕ مےٚ تاڈ کینٛہہ. مۄخصر ؤتھِتھ گاس کھٔتۍ أسۍ گرٕ وارٕ کارٕ. وۄنۍ ییٚلہِ گرٕ وارٕ کارٕ کٔتھۍ، أتھۍ آسنَس منٛز گٔے یِمن زٕ ترٛےٚ دۄہ، گٔے یِم زیادَے پَہن. یِمو تھوٚو اَسہِ ؤنِتھ، دوٚپُکھ ہے آز کۄس وار چھِ؟ اَسہِ دوٚپُس ہے آز چھِ بَٹوار. دوٚپُن ہے برٛٮ۪سوار تھٲیزیو یاد. دیُتُن ٲٹھ دۄہ برونٛٹھٕے اطلاع، ہے رِشتہٕ دارن وِشتہٕ دارن سوٗزیو نہٕ شےٚ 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 کیٛاہ، مُلاقات کوٚر ساروٕے، تکلیف گژھِ نہٕ کٲنٛسہِ نیُن. یہِ تہِ تھووُن ؤنِتھ، ہے پیوٗر لگزیم نہٕ، ہے کَتھٮ۪س کٔرۍ ہُم دَپان، یہِ تھووُن سورُے ؤنِتھ. اَتہِ ہن گوٚو اَسہِ غمُک بۄہران، ہُپٲرۍ کِنۍ گٔے شاد مٲنی، تہِ چھا یہِ چھُ سُہ اَسہِ برونٛٹھ کَنۍ خبر دِوان برابر. أسۍ روٗدۍ ہُشار، أسۍ روٗدۍ مُکمل ہُشار، ییٖژ ہن ہُشار روٗزی ییٚمہِ ساتہٕ یِمن امانت اوس دیُن، تَمہِ ساتن تہِ اوس اَسہِ ہیٚہربب تَتٮ۪تھ، دوٚپُن أمِس کٔرِو آلو، أمِس دَپ سورُے یاسیٖن پَر، پَتہٕ چھُس سُہ تہِ پَران، بہٕ تہِ چھُس پَران، ہُہ تہِ چھُ پَران. یِمو دیُت امانت، بہٕ اوسُس أتھی. اَمہِ برونٛٹھ چھُ ؤسِتھ کران سٲنۍ موج، دوٚپ یہِ کیاہ کَرِ؟ دوٚپنَس أمِس چھِ رِزِ خۄدایَس، أمِس چھُنہٕ میچ کیٚنٛہہ، مےٚ تامَتھ اوس پَرُن، بہٕ چھَس وۄتھان، سۄ چھَس یِژھٕے کَتھا چھِ. البتہ اکھ چیٖز، اگر ہسا پیٖر مٔریٖدی چھَس پیشہٕ، یہِ چھُ اَمی ساتہٕ گژھان فٲصل، پیٖر مٔریٖدی چھُ اَسہِ پیشہٕ، أمِس چھُ میون، بہٕ اوسُس گژھان، بہٕ اوسُس ریٚتۍ یِوان، دۄیہِ ریٚتۍ یِوان، دَہن گرن اوسُس بہٕ گژھان، وُہن گرن اوسُس بہٕ گژھان، مگر أمِس چھُ گژھُن، یُس یَتھس دعوت دِیَس تٔمِس چھُس گژھُن. اگر تٔمِس گژھِ نہٕ رد کرِ دعوت تہٕ بہٕ چھُس بیزار. اگر ہسا پتہٕ مٔریٖدس نِش گژھِ، تَتٮ۪س بیٚیہِ دہ ہِنِس پرٛژھنہِ، اگر تِمن پانے گژھِ، تتھ تہِ چھُس بہٕ بیزار، یورٕ چھُنہٕ أمِس گژھُن کینٛہہ. یہِ اَندِ ناوٕ لیٚکھِتھ بٲریٖتن، سُہ پٮ۪ٹھٕے لیٚکھِتھ، یُس گرٕ یِیَس دعوت دِیَس تٔمِس گژھِ. یِہوے بنیو سِلسِلہٕ میٲنِس نیرنس. أتھۍ اَسنَس منٛز آو مےٚ پَتہٕ آرڈر، پَتہٕ آو مےٚ جنٛگلاتَس منٛز آرڈر. زٕ رٮ۪تھ دِتۍ مےٚ، زٕ رٮ۪تھ گٔژھِتھ اوس ماہِ مُبارک وُتھِ یِوُن، بہٕ آس تہٕ بہٕ گوس جُمعہ نٮ۪ماز پَرنہِ، تیٚلہِ آسہٕ بَسہٕ پَکان، بہٕ تہِ کھوٚتُس بَسہِ. اَتھ بَسہِ منٛز وٕچھُم بٕڑٕ ہنا اَکھ بِہِتھ، تہٕ أمۍ کَرُن تہٕ کَرنو مےٚ اَتھٕ سۭتۍ حالو. بہٕ گوس اَڑٮ۪ن پَتہٕ، مےٚ ژایہِ تھر، مےٚ اوس بُزرٕگ، ییٚلہِ اوس برونٛٹھ اوس حیا گژھان زِٹھۍ سُنٛد، مےٚ آو نہٕ ذہنَس منٛز یہِ کینٛہہ بہٕ کیٛاہ وَنہٕ أمِس. أمۍ دوٚپ ہے ژےٚ یی نہ یَڈ، اَسہِ بہٕ کَرے ژےٚ حضرت سُلطانَس نِش درخاست، کَرے پیٖرِ کٔمِلَس نِش درخاست، اَسہِ ہَسا اوس چٲنۍ بابہٕ صٲبَن ووٚنمُت تُہۍ گٔژھِو نہٕ بنٛد کینٛہہ، اَسہِ ہَسا یی نظرِ ژےٚ کُن، تہٕ ژٕ کِتھ پٲٹھۍ گوٚوُکھ مُلازمَت کَرنہِ؟ تَمہِ ساتَن اوسُس بہٕ تَشنہِ تیوٗت مُلازمَت خٲطرٕ، بہٕ اوسُس دَپان رُشوَت دِم کیٛاہ تام، تیٚلہِ اوس نہٕ رُشوَت تہِ چَلان، مگر تیوٗت اوس نہٕ تھپل ہُہ یہِ کینٛہہ. البتہ بہٕ گوس مجبوٗر، مےٚ بَڑیو اَمی ساتہٕ دِل، اُلٹیو مےٚ دِل زَن، مےٚ آیہِ چینٛج، مےٚ ژھُن أتھی، کوٚر مےٚ کار بار اَتھ مُلازمَتَس آز گَرٕ، تہٕ لٲج مےٚ پیٖر مٔریٖدی
کرنۍ. اَمہِ پتہٕ ٲس اَسہِ والدِ صٲب، اَسہِ کٔر تٔمِس تہِ اَمہِ پتہٕ 10 ؤرۍ یَن کِنہٕ 12 ؤرۍ یَن ٲس سۄ پتہٕ، تہٕ سۄ ٲس اَسہِ یَتھ قۄرانہِ مجیٖدَس سۭتۍ لایہِ دۄہہِ تھاونہٕ وَنان وَنان ٲس. بیٚیہِ ٲس سۄ وَنان پرٛٲنۍ، تِمو اوس نہٕ تِمو آسہٕ تِم پرٛانہِ کِتاب پَجمَژٕ، تِم فارسی ٲسۍ پَندنام کیٛاہ تھامٕتۍ، وۄنۍ ٲس نصیٖحت سۄ کَران یہِ ہُتھ پٲٹھۍ آسان پَج پَرٕنۍ، اَسہِ نہٕ تِم کینٛہہ، بٔلکہِ ٲس سۄ زبٲنۍ زبٲنی وَنان تَتھ چھُ سَپدَن اے ٹُو زَڈ اَولہٕ پٮ۪ٹھ ٲخرَس تانۍ اِنسان سٕنٛز زندگی کَتہِ آیہِ، کوٚت گژھِ، تہٕ کیٛاہ چھُس جواب دیُن، تہٕ دُنیاہَس منٛز کیٛاہ کَرنہِ چھُس یُن، تہٕ ییٚتہِ کیٛاہ چھُس کَرُن. یِہوٚے ٲس اَسہِ یِمَن کٲشِر پٲٹھی پٕلینِنٛگ. پَتہٕ تٔمۍ تہِ کوٚر اَسہِ یہِ پَنُن راز پیش اَتھ صوٗرتَس منٛز. ہَفتَس پیٚیہِ سۄ، ہَفتَس منٛز دوٚپ تٔمۍ صرف ییٚتہِ کُنہِ نعت شریٖف اوس تِم اوسُس پَران، تِم پَرنونَس برابر. لاسٹُک دۄہ ییٚلہِ آو تٔمِس دوٚپُن یِم ہمساے چھا سٲری آمٕتۍ، ہوش اوس تِمن برابر. ہمساے چھا اَکُے ییٚمِس ہمساے اوس پَتھ، دوٚپُن فَلٲنۍ چھُنہٕ آمُت کیٚنٛہہ، سۄ تہِ آیہِ. ییٚتہِ آسہٕ پٔنڈِت بایہِ تِم تہِ آیہِ ییٚژھان، دوٚپُن ہے تُہۍ پٔرۍتو پَنٕنۍ پٲٹھۍ أمِس کیٛاہ چھُو پَران، ییٚمِس چھِ سَگمِس أمِس چھَنہٕ سختی کیٚنٛہہ. پَتہٕ وٕچھ ییٚلہِ آسپِٹل وۄنۍ پَرِ تہٕ بیٚیہِ کینٛژھا، یُس وۄنۍ کیٛاہ پَرٕ، دوٚپُن بہٕ وَنہٕ یا وَنٮ۪کھ یاد گژھِ وۄنۍ دوٚپُن بَس چھِ وَنان، دوٚپُن پَر سا کَرمہٕ دیٖنٕچ وَتہِ بہٕ پَکَے، کَرٕ بہٕ ڈیشَم دارُ شفا دِلٕچ تٔسۍ بہٕ وَنَے، گٮ۪وُ سُہ کَرٮ۪م دادٮ۪ن دَوا، شَبہٕ روزو دروٗد سوزَے، دَمہٕ دَمہٕ رَے سَنا. یی میون وَنُن گوٚو لا الہ الا اللہ. اَسہِ چھُنہٕ تِہُنٛد گُزرُن کِہیٖنۍ تہِ دوٗر، برٛونٛٹھ کَنۍ چھِ اَسہِ حیات تہِ، اَسہِ گوٚو نہٕ محسوٗس، اَسہِ وٲلۍ تِم تِتھ پٲٹھۍ شاندٲری سان نَکھٕ، اُش قطر گوٚو نہٕ سانہِ اِظہار، کرٛٮ۪کھ گٔے نہٕ سانہِ اِظہار، باغ گٔے نہٕ سانہِ اِظہار، ییٚلہِ اَسہِ دِل مُطمعین روٗز. لاسٹَس پٮ۪ٹھ آو مےٚ زانَس منٛز ؤبِل وٲلۍ دَینِیے سانا، ؤبِل وٲلۍ دَینِیے سانا، یہِ مٲلِس ماجہِ ہِنٛدٮ۪ن کھورَن تَل نیرِ تہِ نیرِ نہٕ کُنہِ. یِہوٚے مِشَن ہٮ۪تھ درٛایہِ أسۍ برٛونٛٹھ کُن برٛونٛٹھ کُن برٛونٛٹھ کُن مٔریٖدَن. وۄنۍ أسۍ مٔریٖدَن گژھان چھِ، أسۍ اگر مٔریٖدَس گژھو ختمہِ شریٖف پَرنہٕ خٲطرٕ، تَتہِ چھِ محفِل آسان، أسۍ چھِ محفِل منٛز ضروٗر مٔریٖدَس وَننہٕ ییٖژھان نٮ۪ماز چھُکھ سا پَران، یہِ چھُ حق گۄڈٕنٮ۪تھ وَنُن. پَتہٕ چھُ حق نہ حق سۄ چھِ أمِس پانَس تہِ پَتہ، کَم کینٛژھا چھِ ییٚمہِ ساتہٕ اَسہِ مُنٲسِب زَن تَمہِ ساتہٕ چھِ أسۍ وَنان حلال چھا ہُہ چھا، چھِ تہِ اگر ژھانڈو حلال، سۄ چھِ وٕنکٮ۪نَس نظر تہِ اَسہِ پَتہٕے کیٛاہ چھِ، وۄتھُن کیٛاہ چھُ، بِہُن کیٛاہ چھُ، ہوا کیٛاہ چھُ، کھیوٚن کیٛاہ چھُ، چیوٚن کیٛاہ چھُ، تہِ ہٮ۪کو نہٕ زیادٕ مُناقاش کٔرِتھ، تہِ چھا تۄہہِ تہِ پَتہٕے، مےٚ تہِ چھِ پَتہٕے. تیٖژ ہَم اَلبتہٕ ییٖژ ہَن کٔرِتھ پَتہٕ چھِ أسۍ کَران گۄڈنٮ۪تھ أمِس صٲحبِ مٲلکَس برٛونٛٹھ کُن اَنان، عیال تہِ اگر آسٮ۪س عیال چھِس دَپان ژٕ یی سا ژٕ وات سا برٛونٛٹھ کُن، ژےٚ چھُے توبہٕ آز کَرُن، اگر ژےٚ آز کُنہِ قٕسمہٕ کوتاہ یہِ غلطی بیٛاکھ بیٚیہِ آسہِ گٔمٕژ، تَتھ چھُے ژےٚ باز تَژُن، ژےٚ چھُے نہٕ تَتھ پٮ۪ٹھ بیٚیہِ وۄنۍ روزُن کینٛہہ، پٔتمِس گژھی ژےٚ معٲفی ییٚمہِ ساتہٕ ژٕ توبہٕ کَرٮ۪کھ، ژٕ کَر سا توبہٕ، اَسہِ چھُ حق سُے، ژٕ دِکھ مےٚ ۄپیہِ 1000، ژٕ دِکھ مےٚ ۄپیہِ 1000، مگر مےٚ چھُ حلال تیٚلہِ سُہ ییٚلہِ بہٕ ژےٚ تَمِچ باوَتھ کَرَے، نَتہٕ چھُے نہٕ میون زٔمیٖنی ترٛکھ ژےٚ لاگُن کینٛہہ، بہٕ دَپَے وَلہٕ سا اَتھ کوتاہ درٛاوُے تہٕ مےٚ کیٛاہ دِ. آ یِہوٚے مِشَن برٛونٛٹھ پَکناونہٕ خٲطرٕ تھوٚو اَسہِ چلو یہِ پیٖر مٔریٖدی. پَتہٕ ییٚمہِ ساتَن أسۍ گژھان چھِ، أسۍ چھِ گۄڈنٮ۪تھ کَران اِستِغفار تہِ، اِجتِمٲعی طور چھِ آسان محفِل، پَتہٕ چھِ مُناجاتھا تہِ کَران، اَتہِ چھُ حضوٗرا یِوان، عیال تہِ چھُ گژھان رضا بنٛد، عیالَس تہِ چھُ ہوش یِوان، اہن سا یَتھ منٛز چھُ یہِ کینٛہہ. اَمہِ پَتہٕ چھُ روزان أہٕنٛدِس اولادَس تہِ زینان، سون مول اوس ییٚتہِ کینٛژھا کَران، یِتھ پٲٹھۍ مےٚ روٗد زینَس منٛز میٲنۍ مٲلۍ کیٛاہ کوٚر تہٕ بہٕ کوٚتھَس واتنونَس، اَنڈَس پٮ۪ٹھ تھونَس تٔتھی بٔتھِس پٮ۪ٹھ نظرِ پٮ۪ٹھ ژٕ کَتھَس چھُکھ. تِتھَے پٲٹھۍ چھُ أمِس مٔریٖدَس تہِ أسۍ پَنُن سُے مِشَن پَکناوان. لِہٰذا ییٚمہِ ساتہٕ أسۍ سِٹاٹ کَران چھِ، اگر اَسہِ اِجازت آسہِ تہٕ أسۍ ہٮ۪کو سِٹاٹ تَمی طٔریٖقہٕ کٔرِتھ ییٚمہِ طٔریٖقہٕ أسۍ مٔریٖدَس نِش گژھان.
بہرحال آغازس منٛز کوٚروٕ کرنٲیو تۄہہِ اسہِ پنٕنۍ تعارُف تہِ پننِس پیٖر سُنٛد ناو تہِ ووٚنوٕ تۄہہِ کیٛاہ باعث بنیٚو مےٚ پیٖر کرنُک کِتھ پٲٹھۍ آوُس بہٕ. تہٕ ابتداہس منٛز ونہٕ بہٕ کہِ قرآنس منٛز چھُ لیٖکھِتھ انی جایدُن فِل ارضِ خلیفہ، بہٕ ہسا بناوَن یتھ روحی زٔمیٖنس پٮ۪ٹھ پنُن خلیفہ. خلیفہ ییٚمہِ ساتہٕ خۄدایس سٲرٕے ملکوٗت اوس پانس سۭتۍ، پرٛٮ۪تھ کانٛہہ چیٖز اوس پانس نِشی، تٔمِس کیٛاہ بٲیسہٕ بنیٚو کہِ یتھ زٔمیٖنس پٮ۪ٹھ ہسا بناوَن بہٕ خلیفہ. تھوڑا یژھنٲیِو اتھ بارس منٛز، کُس خلیفہ کیٛاہ بنووُن، کمہِ خٲطرٕ بنووُن؟ خلیفہ چھُ دیٖن پرچار کرنہٕ خٲطرٕ، تٔمۍ دیُت تٔمِس اگر دوٚپ ہے یہِ بنایہِ فِتنہٕ، یہِ بنایہِ فِتنہٕ، تٔمۍ دوٚپ نہ ییٖژ ہن مےٚ واقعہٕ تیٖژ ہن چھُنہٕ یہِ واقفیت کینٛہہ. نوٗرُن مےٚ نوٗر، یہِ نوٗر چھُ گوٚمُت پٲدٕ خۄدا تعالیٰ سٕنٛدِ نوٗرٕ پٮ۪ٹھ، سُہ اگر پانہٕ دِنہٕ وول چھُ بہٕ چھُس بٲگراوَن وول، مےٚ پتہٕ چھِ مِنن نبی نمس صدیٖقی نمس شُہدا، یِم آیہِ سِٹیپ بَے سِٹیپ آیہِ سِٹیپ آیہِ، ییٚلہِ یِمن نِش یہِ کَتھ وٲژ شش وٲژ یِمو پَکنٲو یہِ. یِتھٕے پٲٹھۍ وٲژ صوٗفیَن نِش، شٲعرن نِش، کٲنٛسہِ کوٚر علمی بارس منٛز، کٲنٛسہِ منٛز عملی بارس منٛز، کٲنٛسہِ کوٚر بدل طٔریٖقس منٛز، مگر روٗد مِشن چالو تھاوان تھاوان. یِتھٕے پٲٹھۍ روٗز پتہٕ پٮ۪ٹھ، یِتھ پٲٹھۍ یہِ پیٖر مٔدی سِلسِلہٕ، یہِ گوٚو اَتی پٮ۪ٹھ، پتہٕ یہِ چھُ اَتی پٮ۪ٹھ یہِ ژونٛگ سِٹاٹ گژھان. وۄنۍ اگر اتھ اتھ ہیٚکہِ نہٕ تھوٚپ گٔژھِتھ کینٛہہ، یُس تانۍ زوٗن آفتاب کھسان چھُ، یوٚتانۍ قۄرانہِ مجیٖد آیات چھِ، توٚتانۍ چھُس رحمت تہِ جٲری، تسُنٛد ظہوٗر تہِ جٲری. یِم صاحبِ دِل چھِ یِہنٛدِ سۭتۍ وٕنکیٚس زوٗن آفتاب کھسان چھُ، تِم ژتجی گوٚوُس ژتجی ؤلۍ یوٚتانۍ نہٕ آسن توٚتانۍ کھسہِ نہٕ زوٗن آفتاب کینٛہہ. تِم چھِ مگر تِم چھِ خٔبۍ، تِمن چھُنہٕ وٕنکیٚن زانان کانٛہہ، تِم چھِ اَسہِ وٕچھان مگر أسۍ چھِکھ نہٕ ہٮ۪کان تِم وٕچھِتھ کینٛہہ. کیٛاہ یہِ سانہِ نظرِ چھنہٕ وٕنکیٚنس تِم تمہِ طٔریٖقٕچ کینٛہہ. یِتھ پٲٹھۍ ووٚنمُت شٲعرن چھُ ووٚنمُت، دیٖن مجو از کُتُبٕے بے خبر، علم حکمت از کُتُب دیٖن از نظر. یہِ چھِ شیشہِ پٮ۪ٹھ، یتھ پٮ۪ٹھ ییٚلہِ کٲنٛسہِ للنوو، کٲنٛسہِ پیٖرن دیُت حرف مٔریٖدس، تٔمۍ دیُتنوو، تٔمِس گوٚو اتھ منٛز تام منس منٛز کُل پٲدٕ، أتھۍ کُلس لٔج پھٕلے، امی منٛز درٛایہِ جویہِ. نثار صٲب ونے آگرٕ منٛزے جویہِ نیران پھیٖرِتھٕے ترپاتنٕے، تیز پکنُک منٛز سلوٗکس کیٛاہ چھُ رفتار چونُے. یہِ چھُ اگُر ییٚلہِ آسہِ اگرٕ منٛزے چھُ نیران، یہِ چھُ اگر سِٹیپ بَے سِٹیپ. تَمہِ لِہذا وۄنۍ چھُ اَسہِ تہِ روٚٹمُت وۄنۍ یہِ یِہوے حِساب. یَپٲرۍ چھِ حدیٖث مُبارک تہِ کہِ واریاہ چھِ وَنان یہِ نہ سا چھُنہٕ حدیٖث کِہیٖنۍ، توکُن چھُنہٕ مےٚ گژھان کُن تہٕ کنزُن مۄکھ فاہ وقتُک خلق تہٕ خلق. بہٕ ہسا اوسُس پوٗشیٖدٕ کھسان، مےٚ ہسا دوٚپ بہٕ ہسا کرٕ پَنُن پان دوٚپ مےٚ ہسا بَنٲے خلق. یہِ پوٗشیٖد کھسان کیاہ چیٖزا اوس سُہ ییٚمہِ سۭتۍ تٔمِس پَنُن پان پیوٚو نوٚن کَرنٕچ ضوٚرتھ؟ اگر تٔمِس مطلب تسبیح تہِ ٲسۍ کران، تقدیٖس تہِ ٲسۍ أمۍ سٕنٛدۍ کران، کیاہ وجہ بنیو أمِس خۄدایَس کہِ بہٕ ہسا بناوَن یَتھ روزِ زٔمیٖنَس پٮ۪ٹھ سُہ خلیٖفہ؟ کٲینات کَمہِ سۭتۍ چَلہِ ہے؟ کٲینات کَمہِ سۭتۍ چَلہِ ہے؟ یہِ مہ گژھِ ہے تٔتھی اِقدام، یہِ اوس پَکناوُن برونٛٹھ برونٛٹھ. نوٗر چھُ جٲری توٚتام، نوٗر چھُ موٗجوٗدٕے. آدم سٕنٛدِ مَٹہِ پٮ۪ٹھ کۭتیاہ اَمبیا اولیا آے، کَتہِ پٮ۪ٹھ آے تہٕ کوٚت پٮ۪ٹھ وٲتۍ؟ اینڈس کیاہ گوٚو؟ نوٗرُن نوٗر ووت نوٗرَس نِش. باقٕے چھِنہٕ شٲعری کُن، نہ چھِ أسۍ تُکُن گٔمتی، نہ چھِ اَسہِ مُطالعہ تواریٖخ، تہِ چھُنہٕ اَسہِ کیٚنٛہہ. اَلچہِ یَتھ تانۍ چھِ اَسہِ نظر، ییٖژ ہن اَسہِ نِش واقفیت چھِ تیٖژ ہن ہٮ۪کو یہِ ہن وۄنۍ تہِ اَسہِ مٔزیٖد أسۍ کَتہِ پٮ۪ٹھ چھِ سِٹاٹ کران مٔرِتھ گرَس گژھُن تہٕ کِتھ پٲٹھۍ چھُ روزُن أمِس تہِ ہٮ۪کو. یہِ شرحِ صدر تہِ آسہِ یہِ پیٖر أمِس ہاوان أمِس مٔریٖدَس پنٛنِس یا أمِس طٲلبَس پنٛنِس، کِتھ پٲٹھۍ چھُس یہِ شرحِ صدر کران؟ ہاوان ہاوان چھُس، تَتھ چھُنہٕ کانٛہہ شک، مگر مٔنٛزِلَس واتُن چھُنہ ٹایم، مُقامَس واتُن چھُنہ ٹایم، یِم حظ چھِ زٔمیٖن کھاد دِمو کٲنٛسہِ بَچہِ نِش، تَتھ چھُ وٕچھُن درخاست کَتتھَس چھُ، دانہِ کَتتھَس بَنہِ، فصٕل کَتتھَس بَنہِ، کُل کَتتھَس بَنہِ. اَتتھَس چھُ یہِ چھُ ؤسی سَمنٛدر، اَتھ چھُنہٕ وونٛٹھ کُن، اَتھ چھُنہٕ تار، اَتھ کیٛاہ زَن کَرِ کَن یہِ ہسا یہِ ژارے. نہ یَپٲرۍ چھِ وَنان قۄران تہِ دَپان سورُے یَتھ منٛز رحمانَس منٛز،
الرحمن علم القرآن، الرحمن ہسا چھُ مےٚ قرآن ہیٚچھناوان. اگر ناو واریاہ چھُ کہِ أمِس خۄدایَس 99 ناو چھُ، 99 ناوَن ہُنٛد جُز کٔرِتھ چھُ پَتہٕ خۄداے بَنان، مگر یہِ رحمان ناوٕے کیٛازِ کوٚر تٔمۍ پَسنٛد کہِ اَہن سا یہِ ہسا چھُ مےٚ قرآن ہیٚچھناوان. تھوڑا یژھنٕے یَتھ بارَس منٛز کہِ رحمان ناوٕے کیٛازِ چھُ أمِس آسان کہِ تھوڑا رحمان گوٚو یژھنٕے. رحم کرن وول، رحم کرن چھُ رحم، رحمس پٮ۪ٹھٕے اومتس رحمتن للعالمین بنتھ. یا وۄنۍ آغاز تہِ چھُ اَسہِ قۄرانَس گژھان أمِس بِسمِ اللہِ الرحمٰنِ الرحیٖم، رحمان تہٕ رحیٖم چھُ، یِم چھِ زٕ ناو یِمن زَن خۄداے زیادٕ پَہمَتھ وُسی چھُ دِوان. تھوڑا آسہِ نہ اَتھ منٛز تہِ گژھان أمِس ییٚمہِ ساتہٕ یہِ پیٖر مُریٖدی کران چھُ تھوڑا یژھنٕے یَتھ منٛز کہِ رحمان کیاہ حِصہٕ چھُ أمِس آسان تہٕ رحیٖم کُس حِصہٕ چھُس آسان. یِم ما چھِ ناوٕے یوت کہِ یِم چھِ پانَس منٛز یِم نہ، پٲدٕ گژھان أمۍسٕے منٛز. یِمن چھُ خصوٗصی، یِمن چھُ خصوٗصی علیحدہ. رحمان، رحمان گوٚو سُہ پانے، رحیٖم گوٚو رحم کرن وول. وۄنۍ رحمان کیاہ چھُس آسان؟ اگر بخشنس تہٕ کیاہ بخشنس؟ نوٗر یُس نہٕ عرفان، سوران چھُ نوٗر عرفان بخشنس. یپٲرۍ چھُ قۄران بیٚیہِ جایہِ وَنان الحمدللہ الذی خلق السماوات والارض وجعل من الظلمات الى النور. اگر تٔمۍ زٔمیٖن تہٕ آسمان پٲدٕ کٔرۍ تہٕ یہِ کِتھ پٲٹھۍ چھُس أمۍ ظُلمات منٛز کَڑان تہٕ نوٗرَس کُن نِوان؟ تھوڑا یژھنٕے یَتھ بارَس منٛز کِتھ پٲٹھۍ چھُس أمۍ ظُلمات منٛز نٮ۪بَر کَڑان تہٕ اَتھ نوٗرَس کُن نِوان، کیٛازِکہِ یہِ چھُ پَڑاو واریاہ آسان. یِمو پَڑاومو منٛز أمِس اَکھ پیٖر پَکناوان چھُ تَتھ تویہِ پیٖر تَتھ ما دِنۍ، راہِ پیٖر حقیقَتَس دِنۍ کُن. أمِس سورُے کھوٗلِتھ کِہیٖنۍ، پیٖر دِنۍ أمِس سورُے کھوٗلِتھ کینٛہہ. پیٖر دِ أمِس حرف، یہِ حرف چھُ جاے کَران پانَے، یہِ حظ چھُ سِپرٛٮ۪ڈ گژھان، یہِ حظ چھُ پھٲلان، یہِ حظ چھُ نوٗرَس وُتٕج دِوان، یہِ حظ چھُ منَس منٛز پَتہٕ کُل پٲدٕ کَران. اَمی چھِ أمِس أنٛدرِنی پَتہٕ گرٛزان. کانٛہہ چھُ تِلاوت کَرنہٕ سۭتۍ تٔمِس چھِ یِم مٔنٛجۍ ہِنٛدۍ پَر تھوٚد گژھان ؤتھِتھ. کانٛہہ چھُ گٮ۪وُن بوزان تٔمِس چھِ تَمی سۭتۍ گژھان. مگر أچھِ چھَس آسان رحمانَس رحیٖمَس. وۄنۍ ییٚمہِ ساتہٕ یہِ پیٖر أمِس یہِ حرف دِوان چھُ، یہِ چھا یِمنٕے 9 جاین دِوان کِنہٕ دٔہمِس جایَس دِوان؟ یہِ چھا یِمو 9 زَدو منٛز أمِس نٮ۪بر کَڑان تَتھ دٔہمِس پٮ۪ٹھ وُتٕج دِوان، تَتھ دٔہمِس پٮ۪ٹھ تُج دِوان یُس أمِس مَشالہِ راہ بیٚہوان چھُ، کِنہٕ بیٚیہِ کُنہِ جایہِ چھُس یہِ حرف دِوان؟ نہ، ییٚمہِ ساتہٕ یہِ حرف أمِس پیٖر دِ أمِس حرف، یہِ پَر سا، سُہ ییٚلہِ تَتھ کَہوَس پٮ۪ٹھ وُتران چھُ، تٔمِس چھُ اَنٛدرٕ پانَے اَتھ یہِ ہسا یہِ آواز تَمہِ قٕسمٕچ نیران یۄس زَن تٔمِس کٔشِش گژھان چھِ سٲرسٕے جِسمَس. سُہ چھُ گژھان پانَے تَیار پَتہٕ اَکھ مُجسمہ نوٗرُک، یُس زَن أمِس پَتہٕ پَتھ برونٛٹھ وٕچھُن کھوٚت. أتھۍ چھِ گژھان فَنا فِلا، أتھۍ چھِ گژھان عشق سۭتۍ مَس، أتھۍ چھِ گژھان تِمن چھُ مَشان سورُے گرٕ بارٕے دُنیِہی باسان کیاہ چھُ. مگر اَمے نوٗرٕ سۭتۍ کہِ پَرتو سۭتۍ چھِ تِم گژھان. وۄنۍ چھُنہ یَپٲرۍ خۄداے دِوان دَپان بہٕ ہسا چھُس سٔمی بہٕ ہسا چھُس بٔسیٖر، بٔسیٖر چھُ یہِ حرف چھا أتھۍ سٔمِیَسٕے یِوان دِنہٕ کِنہٕ اَتھ بٔسیٖرَس یِوان دِنہٕ ییٚتھَس أمِس أمۍ سٕنٛز بٔسیٖرت پٲدٕ گژھان چھِ؟ یہِ حرف تہِ آسہِ نہ کُنہِ جایہِ دِوان أمِس یہِ پیٖر ہنٛگتہٕ منٛگَے ما آسہِ یہِ پیٖر مٔریٖدی ما آسہِ یِتھَے پٲٹھۍ اَتھ پَکان چھُنہ علمَل یقیٖن تہٕ عینَل یقیٖن. الحاقُ مُتقاصُر حتا ظُلتُمُن مَکَل کَلا سَوفَ تَعلَمُونَ سُہ سُمَّ مَکَل کَلا سَوفَ سَوفَ تَعلَمُونَ. تَعْلَمُونَ. بہٕ چھُس دَپان یہِ چھُ خۄدا تعالیٰ سُنٛد دیُن، تٔمۍ چھُ اَزلَے تھوٚمُت تٔمۍ کَس کیٛاہ دِمہٕ بہٕ. یہِ ما دَپان وۄنۍ تٔمۍ زُبارِ ہیوٚم کوٚر گۄناہ، تیٚلہِ چھُس نہٕ خۄدا أمۍ دوٚپُن گۄناہ کَر. نہ، دُنیاہَس منٛز ترٛووُن أتھۍ آولٲنِس منٛز، دُنیاوُ سِجنہِ مومِن جنتُل کافِر. أمِس چھُ أتھۍ منٛز ژارَے کَرٕنۍ، پَنُن پان بَناوُن، خاص کر تہٕ وٕنکؠن کِس وقتَس منٛز یُس پانَس دَپہِ موٗمِن بَناوُن، یہِ چھُ سؠٹھاہ دشوار وٕنکیٚنَس. یہِ چھُ کرٛیڈِ منٛز پان کَرُن، یہِ چھُ قبرِ منٛز پان کَرُن، یہِ چھُ طوٗفانَن منٛز پان کَرُن. وٕنکیٚنَسٕے چھُ موقعہٕ، وٕنکیٚسٕے چھُ تعجُب اِنسانَس موٗمِن تہٕ مُسلمان، قۄران زانُن تہٕ قۄران مانُن. نَتہٕ حالاتو مُطٲبِق چھِ دَپان
اگر أشی مٔریٖدَس گژھِ سُہ چھُ دَپان اورَے ہُمِس یہِ ہسا یہِ ژےٚ یا کوٗر چھِ ہُمِس زٔنۍ نیٚچوٗ یہِ چھِنہٕ جہالت یہِ مہ چھَوُن پَتہ کٲنٛسہِ یا وَلقدرِ خیری و شری تٔمِس چھِ پانسٕے پَتہ کُس کَمہِ ساتہٕ مَرِ کٔمِس کوتاہ رِزِق چھُ کَس کُرسی پٮ۪ٹھ کَس گَبَس پٮ۪ٹھ کَس مٲدانَس منٛز سۄ چھِ تٔمِس یہِ ہیٚکہِ نہٕ اِنسان ؤنِتھ کیٚنٛہہ یہِ چھُ وٕنکیٚنَس جہالت تیٖژ تیٖژ علم چھُ کُلۍ ٹہرو پیٚٹھۍ مگر عملی طور چھُنہٕ وٕنکیٚنَس تیار کانٛہہ اگر کٲنٛسہِ وَنو ژےٚ چھُے ٲٹھَن دۄہَن ژورَن دۄہَن کانٛہہ حرف پَرُن سُہ چھُنہٕ تیار تَمہِ خٲطرٕ کیٚنٛہہ وٕنکیٚس اگر اَسہِ تہِ مٔریٖد یِوان چھُ سُہ چھُ ژھانڈان یا گژھن گُرۍ گُپَن تیٖر ویٖر آسٕنۍ باغ گژھن آسٕنۍ مگر ہُہ ہُمہِ خٲطرٕ چھُنہٕ تیار کٕہٕنۍ راے بہٕ حقس کُن راے راے ہٮ۪کَس اِرفانُک. بہٕ چھُس وٕنکیٚن چھِ تقریٖباً گرٕ ساس مےٚ نِش یِوان گژھان پٔرمنٹلی چھِنہٕ مےٚ رٔٹمٕتۍ گرٕ کیٚنٛہہ یِہوٚے سۄ پیٖر تہٕ تُہۍ چھُوا مٔریٖد نہ مےٚ نِش چھُ گٲر تہِ یِوان سَتَس تۄہہِ بوٗزوُ گٲر زَنہِ منٛز چھِ فَلٲنۍ جایہِ چھُ کُس تامَتھ کیٛاہ چھُ کیٛاہ چھُ گٲو زَنہِ خۄدا تۄہہِ آوِ کیٚنٛہہ بوٗز یِتھٕے پٲٹھۍ آو کانٛہہ بوٗزِتھ ہے فَلٲنۍ جایہِ چھُ پیٖر وَلہٕ حظ مےٚ گوٚژھ سُہ مےٚ بہٕ چھُس دَپان نٮ۪ماز چھُکھا پَران فَلٲنۍ چھُ شُکر ییٚلہِ ژٕ نٮ۪ماز پَر تیٚلہِ ہٮ۪کَے بہٕ تٲیِز دِتھ ییٚلہِ اَتھ جاے آسہِ مَنَس منٛز تیٚلہِ کٔرِ شریٖف اگر نہٕ تیٚلہِ کَرِ یہِ خطرٕ ژوٗر تہِ تہٕ نار تہِ یہِ ہیٚکہِ کٲنٛسہِ عذاب تہِ کٔرِتھ ییٚمہِ ساتہٕ تٔمِس تَگہِ نہٕ لَلناوُن تٔمِس ہیٚکہِ عذاب تہِ کٔرِتھ لِہذا تَتھ کُن نظر کٔرِتھ تَمہِ وِزِ چھِ أسۍ ساتہٕ أسۍ مٔریٖدَس بَزاتہِ خۄد گژھان تَتھٮ۪نَس چھِ أسۍ اِبتِدٲیی طور یِہوٚے ذِکِر کَران تہٕ اِستِغفار کَرناوان وۄنۍ چھُ ییٚمہِ ساتہٕ یہِ أمۍ موٚر بَنوو أمۍ خۄدایَن یہِ موٚر بَنوو مےٚ ژےٚ مُرا بَنووُم پَتہٕ ووٚنَس وَنا فَقتُو فیٖہی مےٚ لوٚگ پَتہٕ ہسا ترٛونَس پَنُن لوٚگ مگر ییٚمہِ ساتہٕ أسۍ وَنا فَقتُو وَنان چھُ اَتھ منٛز ہسا چھُ سُہ ہوا ترٛاوان سُہ اَکوے ہوا چھُنہٕ سُہ ترٛاوان کیٚنٛہہ عالمہِ سِفلی تہٕ عالمہِ علوی چاہے نارٕے چھا چاہے نوٗرٕے چھا یہِ پیٖر کِتھ پٲٹھۍ چھُ أمِس عالمہِ سِفلی منٛز کران تہٕ عالمہِ علوِیَس کُن پَکناوان کیٛازِ سورَے تیٖن چھُ اَتھ گواہ لَقَد خلقنا الانسان فی احسن تقویٖم ثم رددناہُ اسفل سافلیٖن اگر بہٕ احسن طٔریٖقَس منٛز آوُس پٲدٕ کَرنہٕ تہٕ اسفل سافلیٖنَس منٛز کِتھ پٲٹھۍ چھُس بہٕ گژھان اَتھ عالمہِ سِفلَس منٛز کِتھ پٲٹھۍ چھُس بہٕ کَران یہِ پیٖر کِتھ پٲٹھۍ چھُ أمِس طٲلبَس أمۍ عالمہِ سِفلہٕ منٛز کَڑان تہٕ نِوان چھُس توکُن احسنَس احسنہِ تقویٖمَس کُن کیٛازِ پیٖر تہٕ مٔریٖدی چھُ قۄران تہٕ حدیٖثو سۭتۍ وٮ۪ژھنٲیِتھ تیٚلی چھُ اَکھ طٲلِب یا اَکھ مٔریٖد أمِس پیٖرَس پَتہٕ پَتہٕ رَچھِ پَنُن پان کَران تھوڑا یَژھنٲیی اَتھ بارَس منٛز اَتھ بارَس منٛز ہٮ۪کہٕ بہٕ یہِ ؤنِتھ یہِ اگر نار تہِ چھُ تہٕ یہِ نوٗر تہِ چھُ نارٕچ عناصِر کَر چھِ أمِس زیادٕ پَہمَتھ گژھان ییٚمہِ ساتہٕ جہالتَس ییٚمہِ ساتہٕ کَر چھِ أمِس کَم جہالتَس کُن گژھِ پیٖر اَنہِ أمِس سِٹیٚپ سِٹیٚپ یِکُن یِکُن یِکوَٹَے اَنٮ۪س نہٕ کیٚنٛہہ یہِ دِ أمِس گۄڈٕ پَر سا نٮ۪ماز گَر سا روزٕ کَر سا فَلٲنۍ جایہِ کَر یِم زَن اِسلٲمی اِدارِ دٲری طٔریٖقہٕ چھِ یِمَن منٛز اَپناوِ أمِس یہِ ییٚمہِ ساتہٕ یہِ مُکمل اَتھ منٛز گژھِ نٮ۪ماز تہِ پَرِ روزٕ دَرِ زکات تہِ دِیہِ حج کَرِ اِستعداد مُطابِق باقٕے سخاوَت کَرِ ییٚلہِ یِمَن پٮ۪ٹھ کَہوَچَن پٮ۪ٹھ سُہ برابر پانٛژھ پھٕٹ دیُن پَتہٕ چھُ أمِس برونٛٹھ کُن ہاوان یہِ ترٛاوان چھُس پھلہٕ پھٔلہِ ہنا ییٚمہِ سۭتۍ أمِس مال بَڑان چھُ گۄڈنٮ۪تھ چھِ آسان دِلچَسپی أمِس ہُمِس زٔمیٖن بَنیمٕژ کَتھ زَرخیز ییٚلہِ یہِ زَرخیز بَنے یِم اموٗرات برابر کَران کَران پَتہٕ ترٛونَس یہِ بیلۍ پھوٚل یہِ اَتھ چھُ کھَسان پھوٚل نَتہٕ اگر سیٚودُے آرَس منٛز لَگہِ یہِ کھَسہِ نہٕ اَمہِ منٛز کِہیٖنۍ یہِ چھُ سِٹیپ چھُ اَمی تِتھَے پٲٹھۍ چھُ أمِس اَمہِ جہالتہٕ منٛز اَنان واپَس کٔڑِتھ یہِ چھُ واتان بٔتھِس پٮ۪ٹھ اَتی أمِس تَگان بوزُن پَتہٕ ییٚمہِ ساتہٕ یہِ پَزاتہِ کوٚت پانہٕ کُل تَیار کَرُن چھُ پَتہٕ چھُس تھَلہِ تھَلہِ وٕچھان اَتھ تہِ چھُس خۄدا صٲب دَپان اگر گُمراہ گوٚوَکھ اَمہِ تَل ژھٕنَتھ یہِ تہِ چھُس نہٕ وَنُن مگر کُل دیُتنَس زٔمیٖن بَنٲوٕس پیٖرَن کٔرٕس رہبٔری تٔمۍ دیُتُس زَرخیز بَنٲیِتھ بیلۍ پھوٚل دیُتنَس دیُتُس نہٕ بَس پَتہٕ چھُ سُے اَمے ناگہٕ منٛز ترٛیش کَڑان پانَس تہِ چٮ۪وان تہٕ لُکَن تہِ چٮ۪وان اگر قوروٗن بَنیو دَپان نہ سا مےٚ دیُت نہٕ مےٚ کٔر محنت کیٚنٛہہ زِراعت بَنوو مےٚ وۄنۍ کھٮ۪بہٕ ہا پھر نہ یہِ چھُ بَہُن ساتہٕ وَوان چھِ خۄداے میٛانہِ قٕسمَت آسہِ یہِ تہِ کھٮ۪م بیٚیہِ یَس کٔنۍ گوٚو تَتھ سٕنٛدۍ قٕسمَت آسہِ پَتہٕ بَنہِ شامار پَتہٕ گٔنۍ کُنجوٗس کوروٗن تَتھ چھَس پَکَڑ خُدی گژھٮ۪س نہٕ آسٕنۍ
اتھ منٛز کینٛہہ، تکبر گژھیٚس نہٕ، گُمنٛڈ گژھیٚس نہٕ اتھ منٛز گژھُن کینٛہہ. بٕے چھُس کیٛاہ تھامَتھ، مے بَنوو، یہِ اوس ترٛٲیِتھ ژھُن لایق، مے تربیت دِژٕس، مے ییٚلہِ کُنہِ مٔنٛزِس بہٕ آز چھُ وۄنۍ وَنان ہُتہِ یہِ مےٚ چھُ پَنُن مِشن خٲر کُمن تعلم القرآن وَلمو کہِ یَس ہسا زانٮ۪کھ ژٕ زٲنۍ راوُن بیٛاکھ، نَتہٕ اگر پانسٕے یوت رَٹٮ۪کھ دَپے ہے مےٚ پوٚر قرآن اَدٕ مےٚ کیٛاہ، مےٚ چھُ پَننہِ خٲطرٕ سَرنہٕ، نہ اَتھ چھُ تِہرِس یوٗت ناگ آب کَڑو تیوٗت چھُ سُہ حٲضِم بَنان، یوٗت بنٛد کوٚرُن تیوٗت چھُ زہریٖلہٕ بَنان. لِہذا ییٖژ ہن اَسہِ نِش واقعہٕ تیٖژ ہن چھِ اَسہِ پان پانہٕ چھِنہٕ تَتھ قٲبِل کینٛہہ، کَران چھِنہٕ تہِ کینٛہہ، اَلبتہ اَکھ چیٖز مگر کوٗشِش چھِ کَران، پَتہٕ یی کانٛہہ ڈَکارو نہٕ کٲنٛسہِ، وَنہوس ہے قۄران چھُے وَنان نٮ۪ماز پَر، قۄران چھُے وَنان زیُٹھ کونٛس مان، عٲلِم ظٲلِم فرق زان، حق نہ حق زان، یی چھُ پیٖرَن ہُنٛد مِشن روٗدمُت. وۄنۍ چھِ أسۍ مٔریٖدَس گژھان ہے ہے پھلٲنۍ جو پھِسلٲنۍ جو، سُہ چھُنہٕ مَن تھاوان کٲنٛسہِ. وٕنکیٚس چھِ مَلان تہِ ژُوَتٮ۪ن پٮ۪ٹھ تَپٲرۍ چھِ کۭژاہ زٲژ چھِ، ییٚتہِ ما آمان پیٖرَن چھُنہٕ یہِ علاحدٕ سِٹیپ کینٛہہ، یہِ چھُنہٕ پیٖرَن ہٕنٛدِ خٲطرٕ کینٛہہ، قۄران چھُ عالمٕے خٲطرٕ، مُسلمانَن خٲطرٕ، مومِنَن ہٕنٛدِ خٲطرٕ، یہِ چھُنہٕ پیٖرَن علاحدٕ آمُت کینٛہہ. آ اَسہِ نِش چھُ ییٖژ ہن یِمو یِمو چھُ زٲہِدو قۄطبو قوسو منٛز یِمو چھِ یِم منٛز درٛٲمٕتۍ یِم یِمو زَن برونٛٹھ برونٛٹھ اَتھ یہِ مِشن برونٛٹھ پَکنو، اَتھ چھُ پَکناوَن وول سُہ پانَے، أسۍ چھِ کۭژاہ کَران بہروٗن تہِ دٮ۪ل تی تہِ بٮ۪د بی تہِ، تُلنَس ترٛاونَس منٛز، پَرنَس کَرنَس منٛز، تنویٖن زاننَس منٛز، قۄران پَرنَس منٛز. ییٚلہِ نہٕ پَرُن تَگہِ تیٚلہِ تیٚلہِ یۄس چَپا یِتھ پٲٹھۍ نٮ۪ماز چھَس دَپان یہِ مےٚ کوٚرُتھ تہِ کَرَے، قۄرانہِ مجیٖدَس کُنہِ جایہِ زیر زَبر پیش، اَمہِ سۭتۍ چھِ مانیَس فرق پٮ۪وان. اگر وقف آسہِ تہٕ خۄدا حِظ، اگر جہلتہٕ یِتھ پٲٹھۍ چھُ مُڈَس دوٚپمُت تَتہِ چھُ وَتھِ اوٚن سُہ ییٚمہِ قۄرانہِ مجیٖد زون تہٕ پَتہٕ پورُن نہٕ، پَتہٕ پوٚرُن نہٕ، پَتہٕ پولُن نہٕ تَمہِ طٔریٖقہٕ، پَگاہ ترٛاینَس برونٛٹھ تَتہِ وۄتھٮ۪س نہٕ کِہیٖنۍ، تَتھ برعکس آسہِ ییٚمہِ اَنٛدٕ مُڈٕ تٔمِس ترٛایَن سُہ پَتہٕ فَر فَر کَران کَران، تٔمِس اوس وہم، تٔمِس اوس دِلَس منٛز یہِ خیال وۄنۍ بہٕ چھُس مُڈٕ، مےٚ چھُنہٕ زان کیٚنٛہہ، ہُہ چھُ گژھان پنٛنِس عروٗجَس سۭتۍ گُمرٲہی سۭتۍ ییٖتِس کالَس سُہ بُتھِ وٲتِتھ چھُ ڈُل چھُ گژھان، لاسٹَس پٮ۪ٹھ گژھِ پھورُن محنت کٔرِتھ، ییٚلہِ لاسٹَس پٮ۪ٹھ ہورٮ۪س اَتہِ دَپہِ یہِ اَن سا مےٚ چھُ کوٚرمُت کیٚنٛہہ، خۄشحٲلی چھےٚ سۄ، یہِ چھَنہٕ خۄشحٲلی ژٕ کَرکھ میٲنۍ طٔریٖقہٕ بہٕ کَرٕ میٲنۍ، بیٛاکھ کَرِ بیٛاکھ کَرِ بیٛاکھ، نہ اَمہِ خٲطرٕ روٗدُس کھالُن سا وۄنۍ دَپن لُکھ فَلٲنۍ جایہِ کُس تام بَلٲنۍ، نہ تَمہِ خٲطرٕ نہٕ کیٚنٛہہ. اَلبتہ اَکھ چیٖز، اگر سُہ مَٹہِ ہے سۄ چھِ بٔڑ بارٕ دولت، بارہو وَنان مَٹہِ ہیٚتم تہٕ گَٹہِ کاستم، ییٚمہِ جہلتہٕ منٛز دوٗر کَرتم پَروردِگارا، مَتہٕ گٔژھتن میٛانہِ اَتھٕ سۭتۍ کٲنٛسہِ ہِنٛدِس ذاتَس خلل، یہِ قلم گوٚژھ نہٕ ہوٚل گژھُن، یہِ قلم گوٚژھ نہٕ واپَس پَتہٕ یہِ ہسا یہِ ترٛوٚس بَنُن، نَتہٕ چھِنہٕ دِل چِہن اَسہِ، اَسہِ چھُ بَٹہٕ تہِ یِوان، سِکھ تہِ یِوان، مگر مَن مَن چھُ پَتہٕ اَسہِ مےٚ ہٮ۪کو ؤنِتھ مَنَس کَس سٕنٛدِس مَنَس منٛز کیٛاہ چھُ، ڈوٚگرٕ چھا سِکھ چھا گُپ واتُل چھا ژوٗر چھا پیٖر چھا فقیٖر چھا، سُہ کُس آو وٕچھِتھ تانۍ وٕچھِتھ کیٛاہ، اَلبتہ چھِ أسۍ نوٗر ترٛیش دَم دِمہوس، دیو خۄدا تعالیٰ أہٕنٛدِس دِلَس منٛز یہِ کرٛیٚہنہِ دوٗر کَرِ، تَمی نی تہٕ ہُمہِ نی تہٕ نہٕ کیٚنٛہہ، یہِ دِی رۄپیہِ ساس، یہِ دِی رۄپیہِ دَہ، نہ تَمی نی تہٕ نہٕ کیٚنٛہہ، سُہ باپار چھُنہٕ اَسہِ تھوٚمُت کیٚنٛہہ، تَمی چھِنہٕ أسۍ نٮ۪بَر تہِ نیران، اَلبتہ سُہ تھوٚس یُس یی سُہ چھُنہٕ واپَس کَڑان ییٖژ ہَن. استغفر الله تعالى ربي من كل ذنب نزلته امدا او خطا او سرا او سهوا او قولا او فعلا او جهرا او ليلا او نهارا ولا نيه ويتوب اليه من الذنب الذي يعلم من الذنب الذي لا يعلم انك انت العلام الغيوب والستار الغيوب وغفار الذنوب وكشاف القلوب ولا حول ولا قوه الا بالله العلي العظيم اللهم انت ربي لا اله الا انت خلقتني وانا عبدك وانا على عهدك ووعدك ما استطعت اعوذ بك من شر ما صنعت أبو لك بنعمتك علي وأبو بذنبي فاغفر لي مغفرة فاغفر لي فإنه لا يغفر الذنوب إلا أنت جد بلطفك يا إلهي من له زاد قليل
مفلس بالشرك ياتي بابك يا بي ليلا ذنبه ذنبا نزيما فاغفر لذنب نزيما انه شخص غريب مذنب عبد ذليل منه عصيان ونسيان سهوا بعد سهو منك احسان فضل بعد عطاء الجزيل قال يا ربي مثل حمل النم فاعف عني فاعف عني فاعف عني كل ذنب فاصفه صف الجليل قل نار بردي في حقي كما قلتها يا نار كوني برد في حق خليل عافني من كل دعاء واقضي عني حاجتي ان لي قلبا سليما يشفني يليل انت شافي انت كافي في مهات الامور انت حسبي انت ربي انت لي نعم الوكيل هب لنا ملكا كبيرا نجنا مما نخاف ربنا اذ انت قادر والمنادي الجبرائيل اين موسى اين عيسى اين يحيى اين نوح انت يا صديق توب الى المولى الجليل يا رب دخلت دخلي كنت وكيلي وكافي يكفني ربي معبودي يكفني مطلوبي يكفني مقصودي يكفني عالم علام يكفني غفور غفار يكفني خالق خلاق يكفني رازق الرزاق في قلنا يا نار يا ارحم الراحمين قلنا يا نار كوني بردا وسلاما على ابراهيم سبحان ربك رب العزه عما يصفون وسلام على المرسلين والحمد لله رب العالمين والسلام. Behrali Mayısızlık Mehman Esbir Ötükula Sohb Yımızın Mağrib Ula Nalil Rozan Şu Yımızın Panin Vichar Kemraz Bronkin Bayan Kır Umid Sanin Samin'in Ais Variya Pasında Amut Div Özki Sijazat Direktör Raja Rayi Sengar Sohb Editor Atir Abdurab Betuh Mezban Mir Mudasir Mbashir Assalamu Aleyku Wa Rahmatullah